السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚس چھُس بہٕ بیٖرواہ سیٚدۍ پوٗرَس اندر حضرت سید عبداللطیف بخاری رحمۃ اللہ علیہ ہٕنٛدِ زیارتِ پاکس منٛز، اور انشاءاللہ تعالیٰ رۄب سٕنٛدِ وٮ۪ژنہٕ سۭتۍ اگر رۄبن یوٚژھ انشاءاللہ تعالیٰ، انشاءاللہ آز وٕچھِو تُہۍ کہِ یِم اولیاء کرام چھِ آسان پننٮ۪ن قبرن منٛز زِندٕ، اور ییٚتٮ۪تھ چھےٚ مےٚ یہِ اورادِ فتحیہ تھٲومٕژ، اورادِ فتحیہ کِتاب، یَتھ أزِکۍ لُکھ، أزکہِ وقتٕکۍ لُکھ چھِ وَنان کہِ یہِ نہ سا چھَنہٕ جٲیِز پَرٕنۍ کینٛہہ، استغفر اللہ العظیم۔ اور یہِ چھےٚ سۄ کِتاب یَتھ مۄہر چھےٚ پانہٕ کٔرمٕژ جناب رسول اقدس صلی اللہ علیہ وسلمو۔ تو انشاءاللہ تعالیٰ بہٕ کَرٕ کوٗشِش، پنٛنِس خۄدایَس منٛگو کہِ اَسہِ دِ کینٛہہ ہٲیِتھ، کینٛہہ کرامات ہاو سید عبداللطیف بخاری رحمۃ اللہ علیہ سٕنٛدِ طرفہٕ، کہِ اَسہِ تَرِ فِکرِ کہِ ولی چھِ پنٛنٮ۪ن قبرن منٛز زِندٕ آسان، یِم چھِ سٲنۍ حال بوزان، یِم چھِ سٲنۍ حال وٕچھان۔ اور مےٚ چھِ پَنٕنۍ اُمید، بہٕ چھُس پنٛنِس پیٖرَس زارٕ پارٕ کَران کہِ یُس یہِ اورادِ فتحیہ چھُ، تھوڑا بہت گژھِ اِشارٕ ہیوٗ مِلُن کینٛہہ میٛانہِ پیٖرا۔ تھوڑا بہت اگر اِشارٕ مِلے اَتھ کِتابہِ ہُنٛد کینٛہہ، بہٕ لَگے پَتہ، اَسہِ سارنٕے لَگے پَتہ کہِ یِمَن اولیاء کرامَن ہِنٛز شان کیٛاہ چھِ آسان۔ کیٛازِکہِ یَتھ وقتَس منٛز چھِ سٲری وَنان کہِ اولیاء چھِنہٕ وٕچھان، یِم چھِنہٕ سٲنۍ حال وٕچھان۔ قسم خدا، یِم چھِ اَسہِ وٕچھان۔ یہِ چھِ میٛٲنِس پیٖرٕ سٕنٛز زیارت۔ انشاءاللہ تعالیٰ اگر اللہ تعالیٰ ہن یوٚژھ، وُنہِ دی کینٛہہ پیٖر ہٲیِتھ، انشاءاللہ تعالیٰ، انشاءاللہ تعالیٰ۔ میٛانہِ پیٖرا، ژےٚ چھُنے رۄبَن عطا کوٚرمُت طاقت۔ میٛانہِ پیٖرا، ژےٚ چھُنے رۄبَن عطا کوٚرمُت طاقت۔ میٛانہِ پیٖرا، ژےٚ چھُنے رۄبَن عطا کوٚرمُت طاقت۔ میٛانہِ پیٖرا، أسۍ ہے وۄنۍ صحیح تہِ صحیح تنگ۔ لوٗکَن قرآن چہِ آیتہِ مُبارک ہٲے ہٲے، حدیث مُبارکہٕ ہٲے ہٲے، توتہِ چھِ تِم بیوقوٗف اِنسان وَنان کہِ اولیاء کیٛاہ کَرَن۔ میٛانہِ پیٖرا، تِہُنٛدُے پیٖر چھُنا وَنان، یُس تُہُنٛد پیٖر تہِ، یُس سون پیٖر تہِ، یُس تمام عالمُک پیٖر، یعنی حضرت پیٖرِ پیٖران شیخ عبدالقادر جیلان رضی اللہ تعالیٰ عنہ، تٔمۍ چھُنا فرمومُت، "ان اولیاء اللہ لا یموتون بل ینتقلون من دار الی دار"، کہِ اولیاء کرام چھِنہٕ مران کینٛہہ، یِم چھِ اَکہِ دُنیا پٮ۪ٹھ بیٚکِس دُنیاہَس ٹرانسفر گژھان، منتقل گژھان۔ وۄنۍ کر میٛانہِ پیٖرا کینٛہہ کرامات ہاو پننہِ طاقتہٕ سۭتۍ، یُتھ ژےٚ رۄبَن چھُنے عطا طاقت کوٚرمُت۔ میٛانہِ پیٖرا، میٛانہِ پیٖرا کینٛہہ کرامات ہاو۔ میٛانہِ پیٖرا، میٛانہِ پیٖرا کینٛہہ کرامات ہاو۔ میٛانہِ پیٖرا، میٛانہِ پیٖرا، میٛانہِ پیٖرا، میٛانہِ پیٖرا، مےٚ چھُنہٕ کانٛہہ دُنیاہَس منٛز پَنُن پان ہاونُک شوق۔ بس پیٖرا، تُہُنٛد گژھِ لوٗکَن پَتہ لَگُن۔ بس چھُم یہِ شوق کہِ اولیاء کرام ہٕنٛز شان گژھِ لوٗکَن پَتہ لَگٕنۍ کہِ اولیاء چھِ پنٛنٮ۪ن قبرَن منٛز زِندٕ آسان، یِمَن چھُ رۄبَن طاقت عطا کوٚرمُت، یِمَن چھُ رۄبَن آسان ذِمہٕ وٲری عطا کٔرمٕژ۔ تۄہہِ چھُنو رۄبَن طاقت دیُتمُت، تُہۍ چھِو ٲگراوان تہِ بٲگراوان۔ میٛانہِ پیٖرا، کیٛاہ کرامت ہاو میٛانہِ پیٖرا، وسیٖلہٕ اوٚنمُت جناب رسول اقدس صلی اللہ علیہ وسلم۔ میٛانہِ پیٖرا، کیٛاہ کرامات ہاو میٛانہِ پیٖرا۔ بر تل بہٕ آمُت چھُس گدا، بوزُم صداے نازنیٖن۔ بر تل مےٚ دِم کینٛہہ راہے خدا، بوزُم صداے نازنیٖن۔ میٛانہِ پیٖرا، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ اللہ اکبر، اللہ اکبر۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس وٕنکیٚس برٛٮ۪سوارِ دۄہ بیٖروہ سیٚدۍ پوٗرِس اندر پننہِ پیٖرٕ سٕنٛدِ زیارتِ مُبارکس پٮ۪ٹھ، یِہُنٛد ناو حضرت سید عبداللطیف بخاری رحمۃ اللہ علیہ چھُ۔ اور مےٚ اوس پٔتمہِ لٹہِ ویٖڈیو اکھ اپلوڈ کوٚرمُت، یۄس یِہٕنٛز کرامت ٲس تتھ منٛز، اور واریاہو انسانو چھُ ووٚنمُت کہِ یہِ ہسا چھِ جادوٗگٔری، لیکن انشاءاللہ تعالیٰ آز دِ پیٖر بیٚیہِ ہٲیِتھ۔ ہاں، اللہ اکبر۔ ہاے کیٛازِ نہٕ؟ ہاے کیٛازِ نہٕ؟ مےٚ گٔے أمِس پیٖرَس نِش آز 12 ؤری یِوان۔ اور أسۍ کٲشِرۍ کیٛاہ، پوٗرٕ دُنیہٕکۍ لُکھ یِم اولیاہَن نِش چھِ یِوان گژھان، ہٕٹہٕ مٕٹے چھا یِوان گژھان؟ مخدوٗم صٲبَس نِش چھا ہٕٹہٕ مٕٹے کانٛہہ گژھان، یوٚتام نہٕ حاجت چھُ نیران؟ اللہ اکبر۔ ہتا یِم اولیاء کرام چھِ تِم، ییٚتَس یِم آسان چھِ نا، تَتہِ چھُ مۄردٕ زِندٕ گژھان۔ بس اِنسانَس گژھِ یقیٖن آسُن۔ یَتھ ڈاکٹر صٲب گوٚو کھڑا، ووٚنُن، "نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، اگر ہو ذوقِ یقین پیدا تو کٹ جاتی ہے زنجیریں۔" اللہ گواہ، قسم خدا، زُو وندا أمِس پیٖرس پننِس۔ یِم چھِ اللہ تعالیٰ ہن گامو شہرن منٛز یِم آستانہِ مبارک چھِ نا، یِم چھِ اللہ تعالیٰ ہن تھٲومٕتۍ سانہِ خٲطرٕ، اَسہِ اکار بکار یِنہٕ خٲطرٕ، اَسہِ مدد کرنہٕ خٲطرٕ۔ اللہ اکبر، اَسہِ نظر تھاونہٕ خٲطرٕ۔ ہتا یِمن ہا چھِ ذمہٕ وٲری تھٲومٕژ رۄبن، یِہوٚے سٲنۍ حفاظت کرٕنۍ، اَسہِ ٲگراوُن تہِ بٲگراوُن۔ ژےٚ یَتھ گرس چھِ نا ژوٚٹ واتان، قسم خدا، واتناوان ہا چھِ حقیٖقتن منٛز رۄبٕے، لیکن ڈسٹربیوٗٹ ہا چھِ یِم کران، بٲگراوان ہا چھِ یِم، یہِ چھیا ژےٚ پتہ؟ قسم خدا، نماز پانٛژھ وقت کر ادا۔ ہمساین اگر تکلیف آسکھ نا دِوان، سُہ ترٛاو، سُہ کُس ترٛاو۔ ہمساین مہٕ کر تٲویٖز وٲویٖز کینٛہہ، کٲنٛسہِ ہُنٛد بغض مہٕ تھاو دِلس منٛز کینٛہہ، ژوٗر مہٕ کر کینٛہہ، بدمٲشی مہٕ کر کینٛہہ، زِنا مہٕ کر کینٛہہ، کٲنٛسہِ مہٕ وٕچھ غلط نظرِ کینٛہہ، کٲنٛسہِ مہٕ واتناو نۄقصان کینٛہہ۔ اور یُتھُے ژٕ یِم تمام بُرٲیی ترٛاوکھ نا، پتہٕ گژھ یِمن اولیاء کرامن نِش، پتہٕ وٕچھ ژٕ یِم کیٛاہ کران۔ اور ابھی آپ دیکھو، انشاء اللہ تعالیٰ، میون پیٖر کیٛاہ دی ہٲوِتھ، دی کیٛازِ نہٕ ہٲوِتھ، دی کیٛازِ نہٕ ہٲوِتھ؟ رشتہ ہے ان کے ساتھ۔ ہتا اَسہِ ہا چھِ دوستی یِمن سۭتۍ بنٲومٕژ، اَسہِ ہا چھِ رشتہٕ یِمن سۭتۍ بنوومُت۔ یعنی میون پیٖر یہِ تہِ دی ہٲوِتھ۔ پھر تیٚلہِ کیٛاہ چھِ أسۍ کران یِمن آستانہِ مُبارکن پٮ۪ٹھ، یِمن ڈیڈن لے لے؟ أسۍ یِمن ڈیڈن چھِ لٮ۪وان آسان۔ ہتا ییٚتہِ کیٛاہ چھُنہٕ مِلان؟ ہوٗن بیٚہہ، اصحابِ کہفن ہُنٛد ہوٗن بیوٗٹھ تِہنٛزِ ڈیڈِ پٮ۪ٹھ۔ اور اللہ تعالیٰ ہن دِژ نہٕ تٔمۍ سٕنٛز سۄ سنگت ضایع گژھنہٕ، تٔمۍ ووٚنُس، "نیر، ژٕ گوٚکھ جنتس منٛز۔" سُہ ہوٗن بنووُکھ جنتی جانور۔ أسۍ ہے انسان چھِ، أسۍ ہے انسان چھِ۔ اگر أسۍ انسان ٲسِتھ یِہنٛدِ ڈیڈِ نِش بیٚہمو، ہمیں کیا کچھ نہیں مل سکتا ہے۔ ہتا مہٕ ٲسِو دُنہِکٮ۪ن لوٗکن کھۄژان، مہٕ ٲسِو دُنہِکٮ۪ن لوٗکن منٛدچھان، جوٗڑِو پنُن رشتہٕ۔ بنٲیِو پنُن دُنیا تہِ ٲخرت اصل۔ یِم یِنو ییٚتہِ تہِ بکار، یِم یِنو تتہِ تہِ بکار، اللہ گواہ۔ انشاءاللہ ابھی آپ دیکھو گے میرا پیر کیا کر کے، میں چیلنج کے ساتھ کہتا ہوں، ابھی کیٛازِ ہایہِ نہٕ، کیٛازِ ہایہِ نہٕ؟ ابھی آپ انشاءاللہ تعالیٰ دیکھو گے، انشاءاللہ تعالیٰ۔ اور یتھ چھِ اشعارِ مبارک لیکھِتھ، ڈال دی قلب میں عظمتِ مصطفیٰ سیدِ اعلیٰ حضرت پہ لاکھوں سلام۔ میانہِ پیٖر صٲبا، میانہِ پیٖر صٲبا، آز ہاو حظ بیٚیہِ کینٛہہ۔ یہِ حظ چھُ وٕچھُن دُنہِکٮ۪ن لوٗکن۔ کیٛاہ پتہ کۭتیٛاہ لبن ہدایت۔ ادٕ یِمن گُمراہ آسہِ گژھُن، تِم گژھن توتہِ۔ اگر تِمن خۄدا صٲب تہِ یی نا، ہۄ چھُ غلط، یہِ چھُ ٹھیٖک، تہِ مانن نہٕ۔ اور یاد ٲسۍزیو تھاوان، قرآنِ پاکس منٛز یِم آیتِ مبارک چھےٚ نا، یِم بُتن خٲطرٕ چھِ آمژٕ۔ کیٛاہ اللہ تعالیٰ چھُ فرماوان، نہ چھِ یِم بوزان، نہ ہٮ۪کنو کٔرِتھ کینٛہہ۔ لیکن یتھ وقتس منٛز کینٛہہ، یِم ریش تھٲوِتھ، یِم نٮ۪ماز تہِ پران، یِم روزٕ تہِ تھاوان، یِم زکوٰۃ تہِ دِوان، یِم حج تہِ کران، اور تمہِ پتہٕ کیٛاہ کران تِم بدبخت، تِم ژوٗر، تِم ذلیل انسان، تِم غلط، ذلیل، بدبخت، تِم کیٛاہ کران؟ تِم ہسا تُلان تِم آیتِ مبارک، تِم کران مُسلمانن پٮ۪ٹھ چسپا، تِم کران اولیاء کرامن پٮ۪ٹھ چسپا۔ اور یہِ الفاظ یِم مےٚ وٕنکیٚس کٔرۍ نا استعمال، یِم چھِ بخاری شریفس اندر آمُت۔ اللہ اکبر۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، ووٚنُن، بدتریٖن لُکھ چھِ تِم، بدتریٖن، بد، ذلیل لُکھ چھِ تِم، یِم تِم آیتہِ، یِم کٲفرن خٲطرٕ آیہِ، تِم آسان چسپا کران مُسلمانن پٮ۪ٹھ۔ اللہ اکبر۔ اور آز وۄنۍ یِم لُکھ چھِنہ آسان، یِم حظ یِم نژان چھِ آسان، یِم ونان چھِ یِم کیٛاہ کرنو، زٲنِو یہِ چھِ بدتریٖن مخلوق۔ یِم چھِ بدتریٖن، یِم چھِ مطلب اللہ تعالیٰ ہن کیٛاہ تام نوٚوُے پیداوارا بنوومُت یِہُنٛد، یہِ چھِ الگ مخلوق اکھ آسان، یِم ہٮ۪کن نہٕ انسان ٲسِتھٕے، یِم یِم ونان یِم کیٛاہ کران۔ توتہِ چھِ اَسہِ عمر فاروق رضی اللہ تعالیٰ عنہ گۄڈے ہٮ۪س تھوٚمُت دِتھ۔ اللہ اکبر۔ اور وٕچھِو انشاءاللہ تعالیٰ وٕنۍ میون پیٖر کیٛاہ دِ ہٲیِتھ۔ اللہ اکبر۔ میانہِ پیٖرا، کٔرِو وۄنۍ کینٛہہ پننہِ طرفہٕ، تاکہِ کیٛاہ پتہ کۭتیٛاہ لبن میانہِ پیٖرا ہدایت امہِ وٕچھنہٕ سۭتۍ۔ کۭتیٛاہ جُڑن خدا تہٕ خدا سٕنٛدۍ رسول صلی اللہ علیہ وسلمن سۭتۍ۔ کۭتیٛاہ جاین آسہِ مسجد آسان خٲلی، لیکن مسجد گژھن آباد۔ تَلہٕ حظ پیٖرٕ میانہِ، ہاو کینٛہہ، بلاے لگے، رتہٕ چھپہِ لگے، بہٕ چھُسے چانہِ ڈیڈِ ہُنٛد ہوٗن نِدا دِوان۔ ہاوکھ نہ حظ میانہِ پیٖرا کینٛہہ، بلاے حظ لگے، رتہٕ چھپہِ حظ لگے میانہِ پیٖرا۔ ہٲیِو حظ میانہِ پیٖرا کینٛہہ، میانہِ پیٖرا ہٲیِو حظ کینٛہہ۔ میانہِ پیٖرا، بہٕ حظ بیٚہمے ژھۄپہٕ کٔرِتھ میانہِ پیٖرا، مگر دُنیہکٮ۪ن لوٗکن کیٛاہ وَنو؟ میانہِ پیٖرا ہاو حظ وۄنۍ کینٛہہ، بلاے حظ لگے، رتہٕ چھپہِ حظ لگے میانہِ پیٖرا۔ میانہِ پیٖرا ہٲیِو حظ وۄنۍ کینٛہہ میانہِ پیٖرا۔ اللہ اکبر، اللہ اکبر۔ میانہِ پیٖرا، بیٚیہِ ہٲیِو حظ کینٛہہ میانہِ پیٖرا، میانہِ پیٖرا، میانہِ پیٖرا، میانہِ پیٖرا، لوٚگسٕے حظ بلاے چٲنِس زیارتس۔ میانہِ پیٖرا، لوٚگسٕے حظ بلاے چٲنِس زیارتِ مُبارکس۔ میانہِ پیٖرا، میانہِ پیٖرا، ووٚنمَے حظ زُو۔ میانہِ پیٖرا، اللہم انصر المجاہدین فی کل مکان۔ میانہِ پیٖرا، ووٚنمَے حظ زُو پَنُن۔ میانہِ پیٖرا، لوٚگسٕے حظ رتہٕ چھپہِ۔ تہٕ حظ میانہِ پیٖرا، ووٚنمَے حظ زُو، لوٚگسٕے حظ رتہٕ چھپہِ۔